السلام علیکم ورحمۃ اللہ وبرکاتہ۔ لداخ سے ایک خط کوسچن لیکھ اَسہِ۔ آز چھِ اَمیُک سوال نمبر ژوٗرِم کَرُن اَسہِ۔ دیے گئے اشارات کی مدد سے خالی جگہوں کو پر کیجیے۔ دَپان تۄہہِ چھُو بۄنہٕ کَنہِ کینٛہہ اشارات دِتھ تہٕ یِمَن ہسا چھِ اَمِچ خٲلی جاے، یِم بٔرِو سا، یِمَن مدد سے خالی جگہوں کو پر کیجیے۔ یِم بٔرِو، یِم بۄنہٕ کَنہِ چھِ یِم، یِم چھِ خالی جگہوں، یِم چھِ اَسہِ بَرنہِ۔ نیٚچے چھِ أسۍ اَکھ ڈَبہٕ بَنٲیِتھ۔ یَتھ ڈَبَس منٛز چھِ أسۍ کینٛہہ حرف لیکھِتھ، یِمَن منٛز مطلب بیٚیہِ کینٛہہ حرف رَلاوٕنۍ چھِ، یَتھ لفظ بَنہِ۔ گۄڈٕ وٕچھو أسۍ، یِم چھِ دائیں سے بائیں۔ یہِ چھِ وَنان ڈیش ڈیش کی ڈالی پر بلبل ہیں۔ یَتھ کیٛاہ یی؟ درخت بَنیٛاو یَتھ، درخت کی ڈالی پر بلبل ہیں۔ درخت گوٚو اَکھ کُل، ڈالی پر بلبل ہیں۔ ڈیش ڈیش بلبل، بلبل ڈیش ڈیش پر ہیں، بلبل ڈالی درخت۔ ییٚمہِ جایہِ گوٚو دال رے خا تہِ خط، گوٚو بَنیٛاو درخت۔ ڈالی، دال الف لام یے لی، گوٚو ڈالی۔ اوپر سے نیچے، دَپان وٕچھِو تُہۍ، دائیں سے بائیں گوٚو دٔچھِنۍ تہٕ کھووُر وٕچھزیو، بَنیٛاو یَتھ ڈَبَس منٛز دٔچھِنۍ تہٕ کھووُر۔ یہِ دٔچھِنۍ کیٛاہ یی تہٕ کھوورِس طرفَس کیٛاہ یی، بَنہِ لفظ دال الف لام یے لی گوٚو ڈالی۔ وۄنۍ ہسا چھِ أسۍ وٕچھُن اوپر سے نیچے۔ کشمیر ایک خوبصورت وادی ڈیش ڈیش وادی ڈیش ڈیش ہے۔ کشمیر ایک خوبصورت وادی ہے، بَنیٛاو وادی۔ واو الف دال یے دی گوٚو وادی۔ سہیل نے سجاد کے نام ڈیش ڈیش لکھا۔ سہیل نے سجاد کے نام خط لکھا۔ گوٚو خاے توے خط۔ یہِ چھِ ییٚمہِ جایَن واو الف دال یے دی گوٚو وادی، خاے توے گوٚو خط، یہِ گوٚو ییٚتنَس لیکھُن۔ وۄنۍ چھِ سوال نمبر پوٗنٛژِم، صحیح جواب پر ٹِک نشان لگائیں۔ دَپان تُہۍ وٕچھِو صحیح جواب کیٛاہ چھُ، تَتھ لگٲیِو تُہۍ ٹِک۔ بدھ وہار کی عبادت گاہوں کو کیا کہتے ہیں؟ یہِ بدھ دھرم کی عبادت گاہوں کو کیا کہتے ہیں؟ یِم بُدھ دھرم لُکھ چھِ آسان، تِم یِم بُدھ دھرم، تِم کیٛاہ چھِ؟ تِمَن کیٛاہ چھِ وَنان؟ تِمَن چھِ وَنان گُمپا کِنہٕ گِرجا کِنہٕ مَندَر؟ گوٚبرو، اَتہِ گوٚو گُمپا، گوٚو بَنیٛاو یہِ گُمپا۔ شاہی میں مسجد منسوب ہے حضرت مخدوم حمزہ رحمۃ اللہ علیہ کشمیری کے ساتھ، یا حضرت شاہ ہمدان رحمۃ اللہ علیہ کے ساتھ، یا حضرت نور الدین ریشی رحمۃ اللہ علیہ کے ساتھ۔ یِمو ترٛیٚیو منٛز کُس چھِ لگان؟ کیٛازِ تَتھ تہِ اوس، شاہَس منٛز ٲس اَکٕے مسجد شریٖف، سُہ گٔیے شاہ ہمدان رحمۃ اللہ علیہ۔ گوٚو شاہ ہمدانَس چھُ اَسہِ دیُن ٹِک۔ یِتھَے کٔنۍ چھِ اَسہِ بیٛاکھ، لداخ کی گُمپوں کے کل سلسلے ہیں۔ دَپان لداخ کِس گُمپَس تِم کٔژ سلسلہٕ چھِ؟ پانٛژھ چھا، پانٛژھ، سَتھ، 10۔ یِمو منٛز کُس چھُ؟ گوٚبرِو، تَتھ منٛز چھِ یِوان 10، 10 مَندَر چھِ بَنیٛامٕتۍ۔ کیٛاہ؟ تَتھ منٛز چھِ لداخ کی گُمپوں، یِم لداخٕکۍ گُمپہٕ چھِ، تَتھ منٛز چھِ کۭتیٛاہ؟ 10 مَندَر۔ 10 چھِ، تَتھ منٛز چھِ 10 گُمپہٕ۔ تھنکا کیا ہے؟ تھنکا کیا ہے؟ یہِ چھا جھنڈا ہے کِنہٕ اشتہار ہے کِنہٕ تصویٖر ہے؟ تَتہِ ٲسۍ، تَتھ تھنکاہَس منٛز کیٛاہ ٲسۍ؟ تَتھ منٛز ٲسۍ جھنڈٕ۔ گوٚو تِمَن دیُن ٹِک۔ گوٚو ٹھیٖک۔ وۄنۍ چھِ یِتھَے کٔنۍ اَسہِ سوال نمبر 6، مثال دے کر نئے الفاظ بنائیں اور اپنی نوٹ بک میں لکھیں۔ دَپان تُہۍ بَنٲیِو سا نٔے کینٛہہ الفاظ۔ وٕچھِو سا، ییٚتہِ چھِ اَسہِ مثال دِتھ، درس گاہ، عیٖد گاہ، خواب گاہ، دانش گاہ، آرام گاہ، سیر گاہ، چراغ گاہ۔ یِہوٚے چھِ اَسہِ ییٚتہِ نَس چھِ درس پٕلس گاہ is equal to. یِم یِم پٕلس چھِ یا is equal to چھِ، یِم چھِ اَسہِ تَمہِ جایہِ تھوٚد تُلنہِ۔ یِم چھِ سیوٚدُے یَتھ ڈَبَس منٛز لیکھٕنۍ درس گاہ۔ ییٚتہِ چھِنہٕ اَسہِ پٕلس وٕلس یا is equal to ترٛاوُن کِہیٖنۍ۔ گوٚو درس گاہ، عیٖد گاہ، یِہوٚے عیٖد گاہ چھِ اَسہِ لیکھُن ییٚمہِ جایہِ۔ خواب گاہ گوٚو ییٚتہِ نَس لیکھُن دانش گاہ۔ مطلب، ییٚتہِ چھِنہٕ اَسہِ پٕلس کِہیٖنۍ، سیوٚدُے چھِ لیکھُن أکسٕے جایہِ۔ آرام گاہ، سیر گاہ، یِتھَے کٔنۍ چراغ گاہ گوٚو ییٚمہِ جایہِ لیکھُن۔ وۄنۍ چھِ أسۍ مذکر کے مقابلے میں مونث اور مونث کے مقابلے میں مذکر الفاظ لکھیے۔ دَپان ییٚتہِ نَس چھِ اَسہِ اَکھ یہِ ڈَبہٕ دِتھ، یہِ تہٕ یہِ گوٚو مذکر، یہِ گوٚو مونث۔ مذکر گوٚو نر، مونث گٔے مد۔ کینٛہہ آسَن مذکرَس منٛز لیکھِتھ تہٕ کینٛہہ آسَن مونثَس منٛز لیکھِتھ۔ تیٚلہِ چھِ اَسہِ بَناوُن، مذکر چھِ اَسہِ بَناوُن مونث، مذکرَس منٛز کیٛاہ یی، تَتھ چھِ لیکھُن اَپوزِٹ مونث۔ اگرے وۄنۍ مونث آسہِ لیکھِتھ، تیٚلہِ کیٛاہ چھِ تَتھ بَناوُن یورٕ کَنۍ؟ مذکر۔ مور گوٚو مورنی، ہِرن، ییٚتہِ نَس چھِ اَسہِ ہِرن، ہِرنی اورَے دِتھ، وۄنۍ چھِ اَسہِ مونث لیکھُن، اَتھ کیٛاہ بَنہِ؟ ہِرن۔ چاند، ییٚتہِ کیٛاہ مُذکرَس منٛز چھِ لیکھِتھ چاند، ییٚتہِ کیٛاہ اوس چاندنی؟ ییٚتہِ چھِ اَسہِ اورَے مونس دِتھ، شیرنی۔ وۄنۍ کیٛاہ یی یَتھ منٛز مُذکرَس منٛز؟ شیر۔ گوڑا، گوڑی۔ بیٚیہِ وَنو مور، مورنی، ہِرن، ہِرنی، چاند، چاندنی، شیر، شیرنی، گوڑا، گوڑی۔ ٹاٹھیو بَچو، وۄنۍ لیکھِو تُہۍ پانَے پنٛنٮ۪ن کاپیَن پٮ۪ٹھ۔ اللہ حافظ۔